پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ تُہۍ ٲسِو انتظارس زِ کر کرو أسۍ بیٚیِس أکِس ادبی صنفہِ پٮ۪ٹھ کتھ۔ یقیناً آز چھِ أسۍ بیٛاکھ اکھ ادبی صنف تُجمٕژ یتھ پٮ۪ٹھ أسۍ کتھ کرو۔ یِتھ پٲٹھۍ أسۍ پٔتمیو کینٛہو ویڈیو لیکچرو پٮ۪ٹھ مُختٔلِف کٲشرِ صنفن علاوٕ یِم زن وۄپر زبٲنۍ پٮ۪ٹھٕ کٲشرِ ادبس منٛز صنفہٕ آمٕژ چھِ، تِمن پٮ۪ٹھ کٔر اَسہِ کتھ۔ تہٕ آز یتھ صنفہِ پٮ۪ٹھ أسۍ کتھ کرو، یہِ چھےٚ غزل۔ غزلہِ مُتعلق کتھ کرنہٕ برونٛہہ، اتھ پٮ۪ٹھ وضاحت کرنہٕ برونٛہہ یژھو أسۍ مۄختصرن زانُن گۄڈٕ، یہِ غزل چھِ کیٛاہ آسان۔ غزل یُس زن چھِ، یہِ چھِ دراصل عربی زبٲنۍ ہٕنٛدۍ لفظ غزال منٛز درٛامُت۔ غزالُک معنی گوٚو ہِرن، یُس زن روٗس کٔٹ آسان چھِ۔ ہِرنِس چھِ أسۍ ونان غزال عربی پٲٹھۍ، تہٕ یہِ چھِ تٔمی منٛز درٛامُت غزال، غزال لفظ منٛز، عربی زبٲنۍ ہُنٛد لفظ۔ تہٕ فارسی پٮ۪ٹھ آیہِ کٲشرِ ادبہٕ لحاظ ییٚمہِ ساتہٕ أسۍ کتھ کرو، یہِ آیہِ فارسی پٮ۪ٹھ کٲشرِس منٛز۔ محمد گٲمی چھُ گۄڈٕنیُک شٲعر یِوان ماننہٕ، ییٚمہِ سٕنٛدِ ذٔریعہٕ یہِ فارسی پٮ۪ٹھ پتہٕ کٲشرِس ادبس منٛز آیہِ۔ اَمہِ پتہٕ تہِ ؤتھۍ بٔڑۍ شٲعر، یِمو زن اتھ پنُن اکھ الگ اکھ تھزر تہٕ بجر بخُش۔ تتھ پٮ۪ٹھ تہِ کرو کتھ، گۄڈٕ کرو امیُک موٗلہٕ معنی أسۍ معلوٗم۔ غزل چھِ دراصل عربی زبٲنۍ ہٕنٛدۍ لفظ غزال منٛز درٛامُت، ییٚمیُک مطلب چھِ أسۍ ونان ہِرن۔ تہٕ عام طورن پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ اصطلاحن اتھ معنی چھِ نِوان، اصطلاحن منٛز چھِ أسۍ ونان زِ غزل یُس سا گٔے، غزل ہسا چھِ سُہ صنف یِوان ماننہٕ یتھ منٛز زنٮ۪ن مُتعلق کتھ یی کرنہٕ، زنٮ۪ن سۭتۍ کتھ یی کرنہٕ، یا کینٛہہ لُکھ چھِ ونان زِ یُس سا ہِرن چھِ آسان، تٔمۍ سٕنٛدٮ۪ن بچن یُس سا سُہ آواز نیران چھِ، سُہ آواز چھِ بڑٕ درد بٔری آواز آسان، تہٕ تتھ آوازِ تہِ ہسا چھِ غزل ونان۔ بہرحال، مُختٔلِف راے چھِ اتھ مُتعلق۔ یہِ چھُ پننہِ جایہِ۔ ژھۄٹٮ۪ن لفظن منٛز تھاوو یاد، اصطلاحن گوٚو یہِ غزل سُہ یتھ منٛز زنٮ۪ن ہٕنٛز کتھ یِن کرنہٕ، تِمن مُتعلق کتھ یِن کرنہٕ تہٕ تِمن سۭتۍ کتھ یِن کرنہٕ۔ تہٕ یتھ، یُس زن تُہۍ سکرینس پٮ۪ٹھ وٕچھان چھِو، اتھ منٛز چھِ مُختصر امیُک زان دِژمٕژ غزلہِ مُتعلق، تہٕ تُہۍ تھٲیِو اوکُن نظر۔ غزلُک اصلی وطن چھُ عرب، چوٗنٛکہِ یہِ چھُ عربی لفظ تہٕ لہذا کٔرِتھ چھُ امیُک اصلی وطن عرب۔ عرب پٮ۪ٹھ ووت یہِ ایران، یعنی ایرانس منٛز چھِ فارسی زبان یِوان بولنہٕ۔ گوٚو ایران، ییٚتہِ فارسی زبٲنۍ اندر أمۍ عروج لوٚب، عروج میٖنٕز تھزر، أمِس اکھ نوٚو اکھ مقام میوٗل فارسیَس منٛز۔ تِکیازِ اگرچہِ أسۍ وٕچھان چھِ غزل عربی زبٲنۍ ہُنٛد لفظ چھُ، مگر امیُک روح چھُ بِذٲتی فارسی۔ یہِ گژھِ تھاوُن یاد، غزل اگرچہِ عربی زبٲنۍ ہُنٛد لفظ چھُ، مگر امیُک روح چھُ فارسی، تِکیازِ فارسیَس منٛز یوٗتاہ اتھ تھوٚد مقام لوٚب أمۍ غزلہِ، تیوٗتاہ لوٚب نہٕ أمۍ باقین زبانن منٛز کینٛہہ۔ فارسی والٮ۪ن نِش نیوٗ یہِ اردو والیو۔ گۄڈٕ اوس یہِ باضٲبطہٕ پٲٹھۍ عربیَس منٛز، پتہٕ ووت فارسیَس منٛز، تہٕ فارسی پٮ۪ٹھ آو یہِ اردوَس منٛز۔ تہٕ کٲشرِ زبٲنۍ اندر تہِ آو غزل محمود غنی دٔسۍ فارسی پٮ۪ٹھے۔ یعنی اَسہِ اوٚن نہٕ یہِ اردو پٮ۪ٹھ کینٛہہ، بلکہِ اَسہِ تہِ اوٚن یہِ فارسی پٮ۪ٹھے۔ سون یُس زن بوٚڑ گۄنماتھ محمد گٲمی صٲب اوس، محمد گٲمیَن أنۍ یہِ فارسی زبٲنۍ پٮ۪ٹھ کٲشرِ زبٲنۍ منٛز غزل۔ یہِ گژھِ تھاوُن یاد، گۄڈٕنٮ۪تھ چھِ اتھ مُتعارف کران کٲشرِ زبٲنۍ منٛز محمد گٲمی صٲبٕے۔ محمد گٲمی یہِ چھِ اتھ فارسی پٮ۪ٹھٕ کٲشرِ زبٲنۍ منٛز انان۔ غزلُک ڈکشنری معنی چھُ زنانن مُتعلق کتھ باتھ، یعنی زنانن مُتعلق کتھ، زنٮ۪ن مُتعلق کتھٕ کرنہِ، تِہنٛدِس حُسنس مُتعلق یا عشقس مُتعلق یا خوٗبصوٗرتی مُتعلق۔ غزل چھِ تتھ صنفہِ ونان ییٚمِکۍ شعر أکسٕے وزنس تہٕ قٲفیس یا ردیفس منٛز آسان۔ وۄنۍ ییٚمہِ ساتہٕ أمِس ہیتٕچ کتھ کرو، یہِ گژھِ تھاوُن یاد، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، چوٗنٛکہِ اَسہِ چھِ پَے اکھ شعر چھُ دۄن مصرعن ہُنٛد آسان۔ مصرٕ چھِ زٕ آسان أکِس شعرس۔ مصرٕ چھِ عربی زبٲنۍ ہُنٛد لفظ، ییٚمیُک مطلب گوٚو پُٹ، دروازٕ پُٹ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، زٕ مصرٕ چھِ پانہٕ ؤنۍ آسان، دۄیو مصرو سۭتۍ چھِ اکھ شعر بنان، یِم چھِ زٕ دروازٕ پٔٹۍ آسان۔ اکہِ مصرٕ ورٲے لگہِ نہٕ بیٛاکھ مصرٕ کُنی۔ یُس امیُک اکھ شعر آسان چھُ، سُہ چھُ آسان دۄن مصرن ہُنٛد۔ تہٕ بٔڑ بار کتھ چھِ یہِ زِ غزلُک یُس زن گۄڈٕنیُک شعر آسان، ییٚمہِ ساتہٕ أسۍ گۄڈٕنِچ کتھ کرو، غزلہٕ کِس گۄڈٕنِکِس شعرس منٛز چھِ دۄنوَے مصرٕ پانہٕ ؤنۍ ہم قٲفیہ تہٕ ہم ردیف آسان۔ تہٕ یتھ مصرس پانہٕ ؤنۍ ہم قٲفیہ تہٕ ہم ردیف ہیوٗے آسہِ دۄنوٕنی مصرن، تتھ چھِ أسۍ مطلع ونان کٲشِر پٲٹھۍ۔ تو تۄہہِ چھُ تھاوُن یاد، غزل چھِ تتھ صنفہِ ونان ییٚمِکۍ شعر أکسٕے وزنس تہٕ قٲفیس یا ردیفس منٛز آسان۔ تہٕ بیٚیہِ چھُ بوٚڑ بار چیٖز یہِ، امیُک یُس زن موضوع چھُ آسان، سُہ تہِ چھُ کُنُے آسان۔ أسۍ چھِ ونان، یوں تو ہر کلامِ موزوں کو نظم کہتے ہیں۔ أسۍ چھِ پرٛٮ۪تھ کلامِ موضوعس نظم ونان، اگر قصیٖدٕ چھُ، رُباعی چھِ، مرثیہ چھِ، قطعہ چھِ، حمد چھِ، نعت چھِ، مگر غزلہِ چھِنہٕ أسۍ نظم ہٮ۪کان ؤنِتھ کینٛہہ۔ کیٛازِ؟ تِکیٛازِ اَمہِ کِس پرٛٮ۪تھ شعر کِس، یُس زن پرٛٮ۪تھ شعر چھُ آسان، تَمیُک شعر کِس، پرٛٮ۪تھ غزلہِ ہُنٛد یُس زن شعر چھُ آسان، کانٛہہ تہِ شعر ٲسۍتن، پرٛٮ۪تھ شعرس چھُ آسان جُداگانہ معنی، الگ الگ معنی۔ اَمیُک مطلب گوٚو، غزلہٕ کِس پرٛٮ۪تھ شعرس گژھِ ہیُوٕے قٲفیہ، ردیٖف تہٕ وزن آسُن۔ اَتھ چھُ وزن کُنُے آسان تہٕ قٲفیہ تہِ کُنُے آسان تہٕ ردیٖف تہِ کُنُے آسان۔ غزلہِ گۄڈٕنِکۍ زٕ مصرٕ چھِ ہم قٲفیہ آسان۔ یِم چھِ آسان پانہٕ ؤنۍ ہم قٲفیہ تہٕ اَتھ چھِ أسۍ مطلع یا گۄڈٕ شعر کٲشِر پٲٹھۍ وَنان۔ یعنی غزلہِ ہٕنٛدِس یُس گۄڈٕنیُک شعر چھُ آسان، اَمہِ دۄنوَے شعر، مصرٕ چھِ آسان ہم قٲفیہ تہٕ ہم ردیٖف، تہٕ اَتھ چھِ أسۍ وَنان مطلع۔ اَمہِ پَتہٕ ییٖتیٛاہ تہِ شعر چھِ یِوان، تِمَن چھُ صرف دوٚیِم مصرٕ آسان ہم قٲفیہ تہٕ ہم ردیٖف۔ گۄڈٕنیُک چھُنہٕ آسان کِہیٖنۍ۔ وۄنۍ اگر دوٚیِم تہِ آسہِ، تَتھ وَنو أسۍ زیب مطلع یا وَنوس حُسنِ مطلع۔ تہٕ یہِ یاد گژھِ تھاوُن، یُس غزلہِ ہُنٛد گۄڈٕنیُک شعر چھُ آسان، ییٚمیُک دۄنوَے مصرٕ پانہٕ ؤنۍ ہم قٲفیہ ہم ردیٖف چھِ آسان، تَتھ چھِ أسۍ مطلع وَنان یا گۄڈٕ شعر وَنان۔ بعضے چھِ دوٚیمِس شعرَس منٛز تہِ دۄشوٕنی مصرَن ہم قٲفیہ ہم ردیٖف آسان۔ اَتھ چھِ أسۍ وَنان زیب مطلع یا حُسنِ مطلع۔ غزلہِ کِس ٲخری شعرَس چھِ مقطع وَنان۔ یہِ چھُ سُہ شعر یَتھ منٛز ٲخرَس پٮ۪ٹھ شٲعر پَنُن تخلص ورتاوان چھُ، پَنُن لیکھُت ترٛاوان چھُ۔ گوٚو، اَتھ منٛز چھُ شٲعر اکثر پَنُن تخلص تہِ دِوان۔ غزلُک پرٛٮ۪تھ کانٛہہ شعر چھُ اکھ أکِس نِش جُدا تہٕ آزاد آسان۔ یعنی غزلٕکۍ چھِ نظمہِ ہٕنٛدۍ پٲٹھۍ کینٛہہ ہیٚرِ پٮ۪ٹھ بۄن تام یِم تہِ شعر چھِ، یِمن چھُ پانہٕ ؤنۍ واٹھ، یِمن چھُ کُنُے معنی۔ نہ، نہ، نہ۔ غزل چھِ وٲحد صنف سُہ یِوان ماننہٕ، ییٚمہِ کِس پرٛٮ۪تھ شعرس جُدا معنی چھُ آسان۔ یہِ چھُ آسان آزاد تہٕ پرٛٮ۪تھ شعرس چھُ پنُن معنی آسان، اکھ الگ موضوع اکھ یِوان بیان کرنہٕ۔ یُس أکِس شعرس منٛز کتھ یی کرنہٕ، سُہ ٲسۍ نہٕ دوٚیمِس شعرس منٛز کینٛہہ، دوٚیمِس شعرس منٛز بدل کتھ۔ وۄنۍ گوٚو، مِزازُک ہِشر چھُ یِمن شعرن منٛز یکرنگی تہٕ نزدیٖکی کران پٲدٕ۔ وۄنۍ گوٚو، مِزازُک ہِشر چھُ آسان، کتھ چھِ ہِش، کُنی ہِش آسان، مگر موضوع چھُنہٕ کُنُے آسان کینٛہہ۔ کینٛہہ غزلہٕ چھِ تِتھۍ تہِ یِوان لیکھنہٕ، یِمن منٛز تجرُبہٕ پیش کران کران اکھ تسلسل ہیوٗ برقرار روزان چھُ۔ کینٛہہ غزلہٕ چھِ تِم تہِ یِوان وٕچھنہٕ، یِمن پٮ۪ٹھ ییٚلہِ موضوع کانٛہہ چھیڑان چھِ شٲعر، پتہٕ چھُ سُہ تتھ موضوعس پٮ۪ٹھ کتھ کران، تِمن چھُ سُہ تسلسل یِوان لبنہٕ، یعنی شعرن چھِ پانہٕ ؤنۍ معنی رلان ہیوٗ، أکسٕے موضوعس پٮ۪ٹھ باسان کتھ کرنہٕ۔ تتھ چھِنہٕ أسۍ تیٚلہِ ونان نظم کینٛہہ، تتھ چھِ أسۍ ونان کیٛاہ؟ مسلسل غزل یا غزلِ مسلسل۔ یِتھٮ۪ن غزلن چھِ أسۍ مسلسل غزل ونان۔ کُنہِ ساتہٕ چھِ غزلن اندر دۄن شعرن منٛز اکی موضوعُک تسلسل روزان۔ یِتھٮ۪ن شعرن چھِ ونان أسۍ قطعہ۔ تہٕ قطعہس منٛز چھِ آسان بوٚڑ بار چیٖز یہِ، قطعہ تہٕ غزل اگر أسۍ الگ کرو، قطعہس منٛز چھِ آسان، چوٗنٛکہِ اتھ چھِ آسان ہیئت کُنی، مگر قطعہ تہٕ غزل گژھِ صرف اکہِ چیٖزٕ سۭتۍ الگ زِ قطعہس منٛز یِم زن شعر چھِ آسان، تِمن چھِ آسان پانہٕ ؤنۍ کُنٮ۪ر، تِم چھِ ہِوی آسان، تِمن چھُ معنی کُنُے آسان، تِمن منٛز چھُ اکُے موضوع۔ یِم ژور مصرٕ ٲسۍتن، یِم کٔژ شعر ٲسۍتن، یِمن چھِ آسان پانہٕ ؤنۍ کُنُے موضوع، یِمن چھِ آسان ہِشر پانہٕ ؤنۍ، ییٚلہِ زن غزلہٕ کِس پرٛٮ۪تھ شعرس الگ معنی چھِ آسان، نتہٕ چھِ آسان ہیئتہِ لحاظ یِم کُنی۔ بعضے چھِ یہِ ژورو پٮ۪ٹھٕ شٮ۪ن مصرن تام تہِ بڑان۔ یہِ چھُ ژورِ پٮ۪ٹھ کُنہِ ساتہٕ شٮ۪ن مصرن تام تہِ بڑان۔ یہِ چھِ کران قطعٕچ کتھ۔ غزلٕچ زبان گژھِ نرم تہٕ مُدٕر آسٕنۍ۔ غزلُک بوٚڑ بار شرط چھُ یہِ، یُس سا أمِس زبان چھِ، سۄ ہسا گژھِ نرم آسٕنۍ تہٕ بیٚیہِ مُدٕر آسٕنۍ، یعنی یہِ گژھِ ترنم آمیز آسٕنۍ۔ أکِس غزلس منٛز چھِ زیادٕ کھۄتہٕ زیادٕ 21 تہٕ کم کھۄتہٕ کم پانٛژھ شعر آسان۔ 21 کھۄتہٕ زیادٕ تہِ ہٮ۪کن، یہِ چھُنہٕ تعداد مُشخص کینٛہہ۔ گوٚو، ژھۄٹٮ۪ن لفظن منٛز تھوو اَسہِ یاد زِ غزلہِ ہُنٛد یُس زن اصطلاحن معنی چھُ، ڈکشنری معنی، سُہ چھُ زنانن مُتعلق کتھ کرنہِ۔ غزل صنف یُس زن چھِ، اَمیُک یِم زن ہیئتٕچ کتھ کرو، اَمیُک یُس زن گۄڈٕنیُک شعر چھُ آسان، تَمِکۍ مصرٕ دۄنوَے چھِ پانہٕ ؤنۍ ہم قٲفیہ ہم ردیف آسان۔ اَمہِ پتہٕ ییٖتیٛاہ تہِ شعر چھِ یِوان، تِمن ہُنٛد دوٚیِم مصرٕ چھُ آسان ہم قٲفیہ ہم ردیف۔ تہٕ ٲخرس پٮ۪ٹھ یُس زن شٲعر چھُ یتھ شعرس منٛز سُہ پنُن تخلص ورتاوان چھُ، تتھ چھِ أسۍ مقطع ونان۔ تہٕ بیٚیہِ غزلس منٛز یُس ساروی کھۄتہٕ خوٗبصوٗرت تہٕ مُدُر تہٕ میوٗٹھ شعر یِوان چھُ لبنہٕ، یُس زن ساروی کھۄتہٕ اصل چھُ آسان، یتھ منٛز اکھ چاشنی آسان چھِ، تتھ چھِ أسۍ شاہ بیت یا بیت الغزل ونان۔ تہٕ ییٚمہِ ساتہٕ أسۍ وۄنۍ کٲشِر زبٲنہِ لحاظ کتھ کرو، کٲشِر زبٲنہِ منٛز چھِ بٔڑۍ بٔڑۍ تھدِ پایِکۍ شٲعر ؤتھمٕتۍ، یِمو زن غزل لیکھمٕتۍ چھِ۔ تہٕ اگر أسۍ کتھ کرو زِ غزلہٕ حوالہٕ، زِ غزلہٕ کٔمۍ کٔمۍ چھِ لیچھمٕژ کٲشِر زبٲنہِ منٛز، أسۍ چھِ وٕچھان غزلہِ منٛز چھِ مشہوٗر ناو، ساروی کھۄتہٕ بوٚڑ ناو تہٕ تھوٚد ناو، سُہ چھُ یِوان ماننہٕ کٔمۍ سُنٛد؟ سُہ گوٚو رسول میٖر۔ رسول میٖرس چھِ ونان فادر آف غزل، أمِس چھِ یِوان وننہٕ بابایہِ غزل تہِ۔ یعنی أمۍ یُس اتھ تھزر تہٕ بجر بخُش، سُہ ہیوٚک نہٕ بیٛاکھ کانٛہہ بخشِتھ کِہیٖنۍ تہٕ توے چھِ أمۍ سٕنٛدِس اتھ یِوان زیادٕ ماننہٕ۔ اگر أسۍ وٕچھو کٲشِر زبٲنۍ منٛز باضٲبطہٕ پٲٹھۍ، تُہۍ وٕچھِو زِ کٲشِر زبٲنۍ منٛز چھِ بٔڑۍ بٔڑۍ، شمس فقیٖر ٲسۍتن، وہاب کھار ٲسۍتن، یا امہِ علاوٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ عبدالوہاب پرین چھِ واریاہ غزل لیچھمٕژ، تَمہِ پٮ۪ٹھے چھِ ایکچُلی کٲشرِس ادبس منٛز اکھ نوٚو اکھ رنٛگ میلان۔ انور شُپیٲنۍ چھِ بوٚڑ بار غزل گو شٲعر، اسد میٖر چھِ بوٚڑ بار شٲعر، کیٛاہ چھِ وَنان أمِس، وازٕ محموٗد چھُ بوٚڑ بار شٲعر کٲشِر زبٲنۍ ہُنٛد۔ اَمہِ علاوٕ تہِ چھِ بٔڑۍ بٔڑۍ، یِمو زَن کٲشِر زبٲنۍ منٛز غزلَس اَکھ عروٗج بخُش اَکھ۔ پرے تہِ چھِ کٲشِر زبٲنۍ ہُنٛد، رمضان بٹ چھِ، لٔسۍ ڈار چھِ، یِمو تہِ چھِ واریاہ غزلہٕ لیچھمٕژ۔ یِمو چھِ حالانکہِ تصوفٕکۍ شٲعر، مگر یِمو تہِ چھِ غزلہٕ لیچھمٕژ۔ اَمہِ علاوٕ تہِ چھِ کٲشِر زبٲنۍ منٛز واریاہ بٔڑۍ شٲعر، یِہُنٛد ناو ہیوٚن لایق چھُ تہٕ یِہُنٛد لایق پَزِ۔ وٕنکیٚس چھِ جدیٖد دورَس منٛز اگر أسۍ وٕچھو، جدیٖد دورَس منٛز چھِ بٔڑۍ بٔڑۍ غزل شٲعر یِوان اَسہِ ماننہٕ، یَتھ منٛز ناو چھُ یِوان پروفیسر رحمان راہی سُنٛد، محمد امیٖن کٲمِل چھُ بوٚڑ بار غزل گو شٲعر یِوان ماننہٕ، یا ڈاکٹر عزیٖز حاجنی ٲسۍ بٔڑ بار غزل گو شٲعر، یِمن زَن بَڑٕ خوٗبصوٗرت غزلہٕ چھِ لیٖچھمٕژ۔ پروفیسر شاد رمضان چھِ بَڑٕ خوٗبصوٗرت غزل لیکھان، ڈاکٹر مجروح رشیٖد چھِ بَڑٕ خوٗبصوٗرت غزل لیکھان۔ اَمہِ علاوٕ چھِ نَیہِ پُیہِ ہٕنٛدۍ مظفر مسروٗر چھِ یِوان بوٚڑ بار شٲعر ماننہٕ کٲشِر زبٲنۍ ہُنٛد وٕنکیٚنَس یَتھ زَن نَیہِ پُیہِ منٛز اگر وٕچھو۔ اَمہِ علاوٕ تہِ چھِ واریاہ بٔڑۍ شٲعر یِمو زَن اَتھ منٛز طبع آزمٲیی کٔر تہٕ غزلہِ پٮ۪ٹھ لیوٗکھ۔ مگر ییٚتٮ۪تھ چھِ بہٕ یژھٕ پنٛنٮ۪ن یِمَن وٕچھَن والٮ۪ن تہٕ بوزَن والٮ۪ن یہِ کَتھ وَنٕنۍ زِ غزل یُس زَن صنف چھِ، اَتھ سپُد واریاہ تنقیٖد۔ اُردوَس منٛز چھِ بٔڑۍ بٔڑۍ تنقیٖد نِگار، یِمو زَن اَتھ واریاہ تنقیٖد کٔرۍ۔ کلیم الدین احمد چھُ اُردو زبانہِ ہُنٛد اَکھ بوٚڑ بار سخت گیٖر نقاد یِوان ماننہٕ۔ تٔمۍ نقادَن چھُ ووٚنمُت زِ اُردو نیم وحشی صنف ہے، یہِ ہسا چھِ، اَتھ منٛز ہسا چھِ بے پردگی، یا یِتھَے پٲٹھۍ چھِ عظمت اللہ خان چھِ وَنان اُردو زبٲنۍ منٛز وَنان غزلَس مُتعلِق زِ غزل کی گردن بے دھڑک اڑا دینی چاہیے۔ تہٕ مگر اَمہِ علاوٕ چھِ کینٛہہ شٲعر تِم تہِ یِمو اَتھ زبردست تعریٖف کٔرۍ۔ فراق گورکھپوٗری چھِ وَنان، یہِ ہسا چھِ عطر۔ تہٕ یِتھَے پٲٹھۍ چھِ مُختٔلِف شٲعرو چھُ ووٚنمُت، یَتھ زَن رشیٖد احمد صدیقی چھِ وَنان، غزل اردو شاعری کی آبرو ہے۔ اَمہِ علاوٕ اگر أسۍ وٕچھو، عالم احمد سرور چھِ پنٛنِس أکِس شعرَس منٛز وَنان، دَپان، غزل میں ذات بھی ہے، کائنات بھی ہے، ہماری بات بھی ہے اور تمہاری بات بھی ہے۔ تٔمۍ چھِ غزلٕکۍ واریاہ تعریٖف کٔرمٕتۍ۔ کٲشِر زبٲنۍ حوالہٕ اگر أسۍ وٕچھو، پروفیسر رحمان راہی، یِم زَن حال حالٕے رحمتِ حق سپٕدۍ، اللہ تعالیٰ کٔرِنکھ قبر پُرنوٗر، تِمو چھُ غزلَس مُتعلِق ووٚنمُت، غزل رٔچھۍ رٔچھۍ سۄخن باوٕنۍ، وٲنٛجہِ زَن نیزٕ سٔنراوٕنۍ، نظر گژھِ بے پناہ آسٕنۍ، دِلس گژھِ پیچ و تاب آسُن۔ گوٚو، ژھۄٹٮ۪ن لفظن منٛز تھوو اَسہِ یاد، مگر یہِ گژھِ تھاوُن یاد، چوٗنٛکہِ اَمیُک یُس زَن موضوع چھُ اَصلی غزلہِ ہُنٛد، سُہ چھُ حُسن، سُہ چھُ عشق، سُہ چھُ محبت، سُہ چھُ کرب، سُہ چھُ جُدٲیی، سُہ چھُ تکلیٖف، سُہ چھُ غم۔ تہٕ مگر بوٚڑ بار چیٖز چھُ یہِ، ییٚتٮ۪تھ أسۍ وٕچھان زَن چھِ أسۍ غزلہِ ہٕنٛدۍ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ زِ اَتھ منٛز چھِ أسۍ وٕچھان، اَتھ منٛز چھِ بَڑٕ خوٗبصوٗرتی سان یِوان پنٛنِس، چوٗنٛکہِ اَتھ منٛز چھِ ترٛےٚ کیریکٹر آسان مینلی، اَکھ گوٚو عاشق، بیٚیہِ گوٚو محبوب تہٕ بیٚیہِ گوٚو رقیٖب، یُس زَن یِمَن دۄن منٛز باگ چھِ یِوان۔ تہٕ یِمَن ترٛٮ۪ن ہٕنٛز کیریکٹر چھِ یِوان اَتھ منٛز اکثر بیشتر باونہٕ۔ تہٕ اَتھ منٛز چھُ بَڑٕ خوٗبصوٗرت طریٖقَس منٛز اِنسان پنٕنۍ خیالاتَن ہُنٛد اظہار ہٮ۪کان کٔرِتھ غزلَس منٛز۔ تہٕ مگر سۭتۍ چھِ یہِ کَتھ تہِ تھاوُن یاد زِ ییٚمہِ ساتہٕ أسۍ غزلہِ ہٕنٛز کَتھ کَران چھِ، اَسہِ چھُ تھاوُن یہِ یاد زِ غزلہِ ہُنٛد یُس زَن موضوع چھُ، سُہ روٗد نہٕ وۄنۍ صرف کُنہِ خاص معیارسٕے تام کینٛہہ۔ اوٚتانۍ اوس غزلَس منٛز آسان صرف غمِ جاناں، غمِ ذات، غمِ دوراں، مگر وۄنۍ چھِ یِوان غزلَس منٛز پرٛٮ۪تھ قٕسمٕکۍ موضوع قلم بند کرنہٕ۔ اَمیُک یُس زَن دٲیرٕ سُہ چھُ سپُد وسیع۔ وۄنۍ چھَنہٕ صرف محبوب تہٕ زنانَن مُتعلِقٕے یِوان غزلَس منٛز کَتھ کرنہٕ کینٛہہ، بلکہِ چھِ وۄنۍ سمٲجی، سیٲسی یا معاشیتی موضوعات تہِ یِوان باضٲبطہٕ پٲٹھۍ غزلَس منٛز لیکھنہٕ۔ یہِ اوس أزیُک مۄختصر تعارُف یُس زَن اَسہِ غزلَس مُتعلِق دیُت۔ بہٕ کَرٕ بیٛاکھ اَکھ تعلیٖم، تُہۍ تھٲیِو نظر، یُتھ تُہۍ یہِ باضٲبطہٕ پٲٹھۍ پَتہٕ لیٖکھِتھ ہیٚکِو۔ غزلُک اصلی وطن چھُ عرب۔ عربہٕ پٮ۪ٹھ ووت یہِ ایران، ییٚتہِ فارسی زبٲنۍ اندر أمۍ عروج لوٚب۔ فارسی والٮ۪ن نِش نیوٗ یہِ اردو والیو۔ کٲشِر زبٲنۍ اندر تہِ آو غزل محمود گٲمی نہِ دٔسۍ فارسی پٮ۪ٹھَے بارسس۔ غزلُک ڈکشنری معنی چھُ زنانن مُتعلق کتھ باتھ۔ غزل چھِ تتھ صنفہِ ونان، ییٚمِکۍ شعر أکسٕے وزنس تہٕ قٲفیس یا ردیفس منٛز آسن۔ امیُک مطلب گوٚو، غزلہٕ کِس پرٛٮ۪تھ شعرس گژھِ ہیُوٕے قٲفیہ یا ردیف تہٕ وزن آسُن۔ غزلٕکۍ گۄڈٕنِکۍ زٕ مصرعہٕ چھِ ہم قٲفیہ آسان تہٕ اتھ چھِ مطلع یا گۄڈٕ شعر ونان۔ بعضے چھِ دوٚیمِس شعرس منٛز تہِ دۄشوٕنی مصرعن قٲفیہ یا ردیف آسان۔ غزلہٕ کِس ٲخری شعرس چھِ مقطع ونان تہٕ اتھ منٛز چھُ شٲعر اکثر پنُن تخلص تہِ دِوان۔ غزلُک پرٛٮ۪تھ کانٛہہ شعر چھُ اکھ أکِس نِش جُدا تہٕ آزاد آسان تہٕ پرٛٮ۪تھ شعرس چھُ پنُن معنی آسان۔ وۄنۍ گوٚو، مزازُک ہِشر چھُ یِمن شعرن منٛز یک رنگی تہٕ نزدیٖکی کران پٲدٕ۔ تِتھۍ غزلہٕ تہِ چھِ یِوان لیکھنہٕ، یِمن منٛز تجربہٕ پیش کران کران اکھ تسلسل ہیوٗ برقرار روزان چھِ۔ یِتھٮ۪ن غزلن چھِ مسلسل غزل ونان۔ کُنہِ ساتہٕ چھِ غزلن اندر دۄن شعرن منٛز اکی موضوعُک تسلسل روزان، یِتھٮ۪ن شعرن چھِ ونان قطعہ۔ بعضے چھِ یہِ ژور پٮ۪ٹھ شٮ۪ن مصرعن تام تہِ بڑان۔ غزلٕچ زبان گژھِ نرم تہٕ مُدٕر آسٕنۍ۔ أکِس غزلس منٛز چھِ زیادٕ کھۄتہٕ زیادٕ 21 تہٕ کم کھۄتہٕ کم پانٛژھ شعر آسان۔ یہِ اوس أزیُک موضوع غزل، یتھ پٮ۪ٹھ اَسہِ کتھ کٔر۔ وۄمید چھِ زِ تۄہہِ سۭتۍ سپدِ جلد بیٚیہِ مُلاقات، ییٚلہِ أسۍ بیٛاکھ ادبی صنف تُلو۔ تہٕ أزکہِ موضوعُک یُس زن مُدعا و مقصد اوس، سُہ اوس یِہوٚے زِ تۄہہِ سمجھاوو مۄختصر پٲٹھۍ زِ غزل کیٛاہ گٔے۔ وۄمید چھِ تۄہہِ آسہِ سٲنۍ کوٗشِش ٹارِ کھٔژمٕژ۔ تہٕ مےٚ دِیِو اِجازت نٔیِس ویٖڈیو لیکچرس تام۔ یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر تہٕ بیٚیہِ کٔرِو یہِ چینل سبسکرائب۔ نوٚو ویٖڈیو ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔